ҳаркун аътибор. Аллоҳ Робби аламинин чу экс инсонас бешумор неъмат ата кармат. Яман неъматан худ ах инсон шумор хек не кирти. Тавайша Аллоҳ Робби аламин фармаван агар ка инсон ет дунёс андар Аллоҳ Робби аламин син таъриф баён карин. Аллоҳ таала фармаван сура Луқман ас андар ки агар инсон дунёк тамам кул жамъ карин اور یم کل کر بطور قلم استعمال دنیا سندر ام پت کر دنیا ایک بڑ ست سمندر جمع یم سمندر کر بطور میل استعمال آخ انسان ام پت لاغ یمو کلمو سویتن اللہ تبارک و تعالی سن تعریف لکن رب فرمان ما نفدت کلمات اللہ یم کل گسن ختم یا آب گس ختم اللہ رب العالمی سن کلمات گسن مکمل کہن ان الحمد لله ان الحمد لله نحمده ونستعينه ونستغفره من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد على فان خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الامور محدثاتها الا وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تعالى في الكلام المجيد فاعوذ بالله من الشيطان الرجيم واطيعوا الله ورسوله ولا تنازعوا فتفشلوا وتذهب ريحكم واصبروا ان الله مع الصابرين وقال النبي صلى الله عليه وسلم ثلاثة حق على الله عونهم المجاهد في سبيل الله والمكاتب الذي يريد العداء والناكح الذي يريد العفاف اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم أعز الإسلام والمسلمين
وذلل الكفر والكافرين وذلل الشرك والمشركين رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات اللهم تقبل توبتنا واغسل حوبتنا وأجب دعوتنا فانزع الغل والحكم يا رب العالمين آمين يا رب العالمين شروات سندر الله تبارك وتعالى سن تعريف الله تبارك وتعالى سن تحميد يم الله رب العالمين انسان تخليق كر اور ام پتہ انسان اس کی ذمہ داری عائد کر دنیا اس اندر یہ ذمہ داری ایک انسان اس پنی زندگی اندر یس اللہ تبارک و تعالی ایک انسان اس دنیا اس اندر مختصر زندگی عطا شکر مت یہ دنیا فانی تراون چھ انسان اس یا دنیا اس اندر یس ذمہ داری اللہ تعالی عائد شکر مت سا ذمہ داری چھ ایک مسلمان اس ایک انسان اس ادا کرن دنیا اس اندر ہر کن اعتبار اللہ رب العالمین انچو ایک انسان اس بے شمار نعمت عطا کرمت یمن نعمتن ہند اخ انسان شمار ہیک نکرت نہیں تو ایش اللہ رب العالمین فرماون اگر کا انسان یچ دنیا اس اندر اللہ رب العالمین سن تعریف بیان کرن اللہ تعالیٰ فرماون سورہ لقمان اس اندر کہ اگر انسان دنیا تمام کل جمع کرن اور یم کل کر بطور قلم استعمال دنیا اس اندر ام پت کر دنیا ایک بڑ ست سمندر جمع یم سمندر کر بطور میل استعمال آخ انسان ام پت لاگ یمو کلمو سویتن اللہ تبارک و تعالی سن تعریف لکن رب فرمان ما نفدت کلمات اللہ ام کل گسن ختم یا آب گس ختم اللہ رب العالمی سن کلمات گسن مکمل کہن لہذا انسان اس چو ہمیش اللہ تبارک و تعالی سن تعریف روزن کر ہمیش ندامت سن روزن ہمیش اللہ رب العالمین سن حمد بیان کرن انسان چو پنی زندگی اندر یہ مختصر زندگی گزارا مگر یہ زندگی اندر چو انسان اس مصائب تی وچن انسان چو مشکلات تی وچان انسان چو تکلیف تی وچان انسان چو بیمار تی آسان مگر کیا وجہ چو اللہ رب العالمین چو انسان اس یہ تکلیف دنیا سان دیتو دمتن کیا وجہ چو کہ اللہ تعالیٰ چھ انسان اس مشکلات اندر تراوان کیا وجہ چھو اللہ تعالیٰ چھ انسان اس بیماری اندر تراوان کیا وجہ چھو اللہ تعالیٰ چھ انسان اس مصائب اندر تراوان کیا اللہ رب العالمین چھا امس انسان اس مدد کرن وول کرنا کن یہ انسان چھو دنیا اس اندر یہ مصائب رٹن وول مشکلات سالن وول بیماری رٹن وول کیا انسان اس دیا اللہ رب العالمین مدد کرنا ات متعلق کرو از کلام کہ کیا شو علماء بیان کرمتن کیا کر اللہ رب العالمین بیان کہ مس کر اللہ تعالی دنیا اس اندر مدد کہ مس کر اللہ تعالی دنیا اس اندر مغفرت کہ مس کر اللہ تعالی آخرت زندگی اندر مغفرت رب فرمان گڈنو کی نقطہ شے زیاد تھون اس نصرت الہی چھ آسان رب سن مدد چھ آسان انسان اس گڈنو کی نقطہ تھون یاد کہ مدد کچھ کرن ول دنیا اس اندر یل انسان اس یہ اعتقاد اعمال بن پن زندگی اندر کہ مدد کوش کرن وول یہ انسان اس پور زندگی پت تم سے انسان اس مدد مگان گڈک سوال سن ذہن اندر یہ کہ مدد کمس منگو اس اور مدد کوش کرن وول اللہ تعالی فرمور ومن نصر الا من عند الله العزيز الحكيم کہ اللہ تعالی اس بروی چن کہیں تو دنیا اس اندر مدد کرن وول چھ بہترین کارساز دنیا اس اندر یہ چھ گڈنک نقطہ اس تھون یاد گو دنیا اس اندر اگر اس کا مدد کرن وول سکوش اللہ رب العالمین اتے کن چھ انسان اس دیم چیز تھون یاد اللہ تعالی فرمان بل اللہ مولاکم وہو خیر الناصرین اللہ تعالی چھ انسان ہند خور خا انسان ہند کارساز اور چھ بہترین ساری وقت بہترین دنیا اس اندر مدد کرن وول بیکی جا اللہ تعالیٰ فرمان این ینصرکم اللہ فلا غالب لکم
ییٚمہِ ساتہٕ کٲنٛسہِ اِنسانَس کٲنٛسہِ جماعتَس کُنہِ علاقَس اللہ تعالیٰ مَدد چھُ کَران فَلا غالِبَ لَکُم، تَتھ مَدد ہیٚکہِ نہٕ اللہ تعالیٰ ہَس وَرٲے کٕہٕنۍ تہِ دوٗر کٔرِتھ۔ وَإِن يَخْذُلْكُمْ فَمَن ذَا الَّذِي يَنصُرُكُم مِّن بَعْدِهِ، اگر نہٕ تہِ اللہ تعالیٰ مَدد کَرِ کِہیٖنۍ تہِ اللہ تعالیٰ ہَس وَرٲے ہیٚکہِ نہٕ کٕہٕنۍ تہِ مَدد کٔرِتھ دُنیاہَس اَندَر۔ وَعَلَى اللَّهِ فَلْيَتَوَكَّلِ الْمُؤْمِنُونَ، مُؤمِنَن پَزِ اللہ تعالیٰ ہَس پٮ۪ٹھ یوت بروسہٕ کَرُن۔ أکِس مومِنَس چھِ یِہوٚے اعتقاد تہٕ ایٖمان پنٛنِس ذہنَس منٛز تھاوُن کہِ مَدَد اگر کَرَن وول چھُ کانٛہہ، تعاوُن کَرَن وول چھُ کانٛہہ، میون دُعا بوزَن وول چھُ کانٛہہ، شِفا دِن وول چھُ کانٛہہ، یِم مَصایِب مُشکِلات تَمام یِم اِنسانَس تکالیٖف دُنیاہَس اَندَر یِوان چھُ، یہِ دوٗر کَرَن وول صرف اَکٕے ذات اللہ رب العالمین۔ اور گۄڈنیُک نہٕ تھوٚو اَسہِ یاد کہِ مَدَد کَرَن وول صرف اللہ تعالیٰ۔ دوٚیِم چیٖز تھاوو یاد کہِ اللہ تعالیٰ ہَس کُس چھُ ؤلی، اللہ تعالیٰ سُنٛد ؤلی کُس چھُ دُنیاہَس اَندَر، اللہ تعالیٰ ہَس کُس چھُ دوست دُنیاہَس اَندَر، کٔمِس چھُ اللہ تعالیٰ پَسنٛد کَران دُنیاہَس اَندَر۔ رب فرمان اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور، اللہ رب العالمین چھُ مومِنَن ہُنٛد کارساز، مومِنَن مَدد کَرَن وول، اور مومِن چھُ یِم زَن حقیٖقی مومِن چھُ یِم چھِ اللہ تعالیٰ سٕنٛدۍ ؤلی، یِم چھِ اللہ تعالیٰ سٕنٛدۍ دوس۔ یُخرِجُہُم مِنَ الظُّلُمَاتِ اِلَى النُّورِ، اللہ تعالیٰ چھِ یِمَن اَنہِ گَٹہِ منٛز کَڑان اور روشنی کُن اَنان، ظُلمَت اَندَر کَران، گُمرٲہی اَندَر نٮ۪بَر کَڑان، ہدایتَس کُن چھِ اللہ تعالیٰ یِمَن اَنان۔ لِہذا أکِس اِنسانَس چھُ تھاوُن یاد اگر دُنیاہَس اَندَر کانٛہہ دوس چھُ اللہ تعالیٰ، سُہ چھُ اَکھ آسان حقیٖقی مومِن۔ مومِن چھِ واریاہو طٔریٖقو دُنیاہَس اَندَر، بظاہِر چھِ زِ سۭتۍ اعتقاد آسان بہٕ چھُس مُسلمان، بظاہِر چھِ یہِ وَنان کہِ بہٕ چھُس اعتقاد تھاوَن وول، بہٕ چھُس منہج السلفَس پٮ۪ٹھ، بہٕ چھُس فَلٲنۍ فَلٲنۍ جماعتَس سۭتۍ تعلُق تھاوَن وول، مگر أمۍ سٕنٛز عملہٕ ییٚلہِ وٕچھان چھِ أسۍ، یہِ چھُ دوٗر آسان اَمہِ عبادت نِش، یہِ چھُ دوٗر آسان اَمہِ ایٖمان نِش۔ لِہذا اگر اللہ تعالیٰ ہَس دوس چھُ کانٛہہ، سُہ چھُ آسان حقیٖقی مومِن یُس دُنیاہَس اَندَر آسان چھُ۔ ابوٗ ہُریرہ رضی اللہ تعالیٰ فرماوان، فرمان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، وٕچھ حدیث قدسیس اندر کہِ اللہ تعالیٰ چھِ فرمان ان اللہ قال من عاد لی ولیا فقد آذنته بالحرب، ییٚمۍ دُنیاہَس اَندَر میٛٲنِس دوستَس سَتو زیادتی کٔر، اللہ تعالیٰ چھِ تٔمۍ سۭتۍ اعلان جنٛگ کَران، جنٛگُک اعلان کَران کہِ سُہ اِنسان چھُ اللہ تعالیٰ سۭتۍ جنٛگ کَران۔ معنی چھُ یُس اِنسان مُسلمانَس سَتاوان چھُ، مُسلمانَس تعاوُن چھُنہٕ کَران کِہیٖنۍ، مُسلمانَس پٮ۪ٹھ زیادتی کَران چھُ، یہِ اِنسان چھُ اللہ تعالیٰ سۭتۍ جنٛگ لَڑان، نہ کہِ یہِ چھُ مُسلمانَس سۭتۍ جنٛگ لَڑان۔ بیان چھُ اللہ تعالیٰ فرمان اَتھ حدیٖث اَندَر کہِ یُس اِنسان میٛٲنِس ؤلِیَس میٛٲنِس دوستَس سَتایہِ دُنیاہَس اَندَر، أمِس سۭتۍ چھُ اللہ تعالیٰ اعلان جنٛگ کَران۔ اللہ تعالیٰ فرماوان ذَلِكَ بِأَنَّ اللَّهَ مَوْلَى الَّذِينَ آمَنُوا وَأَنَّ الْكَافِرِينَ لَا مَوْلَى لَهُمْ، مومِنَن ہُنٛد مولا، مومِنَن ہُنٛد کارساز چھُ اللہ تعالیٰ اور کافرَن چھُنہٕ اللہ تعالیٰ کارساز، کافرَن چھُنہٕ اللہ تعالیٰ دوس کِہیٖنۍ تہِ۔ یہِ چھُ دوٚیِم نۄقطہٕ اَسہِ تھاوُن یاد۔ ترٛیٚیِم چیٖز تھاوو یاد أسۍ، یۄس یہِ نُصرت چھےٚ، اللہ تعالیٰ سُنٛد مَدَد چھُ، یہِ کٔمِس خٲطرٕ چھُ اللہ تعالیٰ تھوٚومُت، رب سُنٛد مَدَد کٔمِس اِنسانَس پٮ۪ٹھ یہِ دُنیاہَس اَندَر۔ رب فرمان ان اللہ یُدافِعُ عَنِ الَّذِینَ آمَنُوا، اللہ تعالیٰ چھُ بَچاوان مومِنَن، مُسلمانَن دُشمَنَن نِش۔ لِہذا اگر اللہ تعالیٰ سٕنٛز مَدَد چھُ، یہِ کٕمَن پٮ۪ٹھ چھُ؟ مُسلمانَن پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛز مَدَد کٕمَن پٮ۪ٹھ چھُ؟ مومِنَن پٮ۪ٹھ۔ لِہذا یِم ترٛےٚ چیٖز تھاوو أسۍ یاد کہِ رب سُنٛد مَدَد چھُ صرف خٲلِص کٕمَن پٮ۪ٹھ؟ مومِنَن پٮ۪ٹھ۔ رب فرماوان وَكَانَ حَقًّا عَلَيْنَا نَصْرُ الْمُؤْمِنِينَ، اَسہِ پٮ۪ٹھ چھُ حق أسۍ کَرو مومِنَن مَدَد۔ یہِ چھُ رب فرماوان، رب چھُ پنٛنِس پانَس پٮ۪ٹھ پانَے حق تھاوان کہِ اَسہِ چھُ حق کہِ أسۍ کَرو مومِنَس مَدَد۔ مگر آیت دِن وٕچھان چھِ أسۍ، ہر کانٛہہ مُسلمان، ہر کانٛہہ مومِن چھُ پریشان آسان، مَصایِبَن اَندَر، مُشکِلاتَن اَندَر، بٮ۪مارِ اَندَر، تکلیٖفَس اَندَر، اَمہِ پَتہٕ کیٛاہ چھُ اَکھ اِنسان سوال کھڑا گژھان کہِ اللہ تعالیٰ کیٛازِ چھُنہٕ اَسہِ مَدَد کَران؟ رۄبَن چھُ وعدٕ کوٚرمُت کہِ اَسہِ پٮ۪ٹھ چھِ حق کہِ أسۍ کَرو مومِنَن مَدَد۔ بیٚکہِ جایہِ چھِ اللہ تعالیٰ فرماوان وَلَن يَجْعَلَ اللَّهُ لِلْكَافِرِينَ عَلَى الْمُؤْمِنِينَ سَبِيلًا، اللہ تعالیٰ چھُ کٲفِرَن چھُنہٕ اللہ تعالیٰ غٲلِب کَران مومِنَن پٮ۪ٹھ کینٛہہ، بٔلکہِ ہمیشہِ چھُ مومِن روزان غٲلِب۔ وۄنۍ چھِ بیٚیہِ گژھان ذہنَس منٛز سوال یِہوٚے کھڑا کہِ اگر أسۍ پَنٕنۍ زِندگی وٕچھو، پَنٕنۍ حالت وٕچھو، کٲفِرِ چھُ اَسہِ پٮ۪ٹھ مُسلط گٔمٕتۍ، کٲفِرِ چھِ گٔمٕتۍ غٲلِب مُسلمانَس پٮ۪ٹھ،
رب فرمان مگر بہ کر زن یہ کن مسلمانس پہ تاؤن بہ غافر غالب علامہ فرمان ات آیت مزہ مسائل نیران گوڈنیک مسئلہ کہ زن مسلمان قیامتس اندر روزن غالب کتہ تفر آتہ تفار قیامتس اندر مگر غالب روزن تی مسلمان اتھے کن علامہ فرمان یم سات مسلمان دین تراوان عبادت تراوان عمل کرن تراوان امہ سات پہ کافر گسان مسلط کمن پڑھن مسلمان پہ رب فرمان وما اصابکم من مصیبت فبما کسبت ایدی الناس یم تہ مصائب یم تہ مشکلات انسانس یوان تم انسان سن کرتوت آسان انسان سن پنہ عمل آسان لہذا اگر مسلمانس کافر مسلط زان گھس مسلمانس پن عمل خراب مسلمان دین نش دور آمت مسلمان عمال صالح کران کہین تک چیز یہ غالب تھو ضروری یاد وضاحت چیز سہ گو اگر مدد کرن وول صرف اللہ تعالیٰ مدد گھس صرف مسلمان یوت تیل کیا مدد گسان اخ اہم نقطہ چھ مز اخ اہم وجہ چھ سہ گو انسان اللہ تعالیٰ اس ورائے بیس کنس مدد منگان یہ دعوت اس رسول اللہ صلی اللہ علیہ وسلم دیوان کفار تیس اعلان کرن کفار تیس ونان اس کہ اللہ تعالیٰ چھ رب فرمان یا رسول اللہ صلی اللہ علیہ وسلم یمن ونیو زمین و آسمان کم کر پود یمن سیقولون للہ زمین آسمان بنو اللہ تعالیٰ حالانکہ تم پان کافر یمن ون انسان کم کر پود یمن سیقولون للہ انسان کر اللہ تعالیٰ پود تیل کیا اللہ تعالیٰ سے عبادت کران تیل کیا اللہ تعالیٰ سے مدد منگان یہ سانی حالت اگر وچو اس سری ونان کہ پید کرن وول اللہ تعالیٰ مگر یہ اولاد ضرورت آسان گسان بیکس جائیں منگنے سری ونان شفا دن وول اللہ تعالیٰ مگر یہ شفا ضرورت آسان گسان باقین جائیں نتہ اہم نق تھو اس یاد یل رب سن دربار ترو رب سن اعلان رب سن مسجد یل ترو اس گئی باقین دربار اندر ممکن انسان اس دنیا سے اندر ذلیل و خوار اور سبب بنان امس انسانس کرنا اللہ تعالیٰ مدد ہرگز تہ زائیں اللہ تعالیٰ شریک ٹھہرائے اس ونان اس فلان گو یہ گو شفا دن وول فلان جائے گو یہ گو اولاد دن وول فلان جائے گو مصائب دور کرن وول لہذا یل انسان یہ اعتقاد تھو ربس ورائے کنس پہ یہ امید تھو امس انسانس گھس مدد تل کہین اعتقاد بناؤ نی کہ مدد کرن وول صرف خالص اللہ تعالیٰ شفا دن وول صرف خالص اللہ تعالیٰ اولاد دن وول خالص صرف اللہ رب العالمین دنیا اندر ہی کہ چیز دیتی امہ پہ کہ اللہ تعالیٰ کیا تاخیر کران ات مدتس اندر یعنی انسان واریہس کالس مشکلات اندر آسان مصائبن اندر آسان اللہ تعالیٰ کیا سبب کہ اللہ تعالیٰ انسانس مدد کران نصرت دیوان مگر تاخیر واریہ گزرنے پتہ واریہ زندگی گزرنے پتہ علماش فرماوان گوڈنیک چیز مس سہ گو کہ انسانس ایمان اللہ تعالیٰ مگر پختہ ایمان چھس کہین اللہ تعالیٰ اس پہ ایمان مگر پختہ ایمان چھ انسانس کہین رب فرمان ولا تہینو مکھوچو موسو گھبراوان ولا تحزنو موسو کھوچان وانتم الاعلون مسلمان اعلان اللہ تعالیٰ کران وانتم الاعلون تو شو اعلیٰ دنیا سندر تو شو غالب روزن وول دنیا سندر ان کنتم مومنین اگر تی حقیقی مومن چھو حصر چھ اللہ تعالیٰ فرمان دس حقیقی مومن گو کہ امس انسان پور بروس توکل صرف اللہ تعالیٰ پہ امس دل ڈنج پہ روزان ہچ مدد کرن وول ہور تسو ات گی ات گی رب فرمان اگر تی حقیقی مومن چھو تو چھو ہمیشہ تیل غالب روزن وول دنیا مز حقیقی مومن اتھے اللہ تعالیٰ فرمان انا لننصر رسولنا والذین آمنوا فی الحیاۃ الدنیا ویوم القیامۃ ویوم یقوم الشہاد رب فرمان دنیا اندر چھو حقیقی مومن غالب روزن وول اور رسول تو غالب روزن وول اور آخر دس مز تو مسلمان رسول غالب روزن وول مگر یہ حقیقی مومن آسن حقیقی مسلمان آسن ام پز پٹ عمل اعتبار تب آسن آسن مومن ام پز پٹ عمل اعتبار کردار اعتبار اخلاق اعتبار آسن بسن مسلمان چھ نچ سون وضاقت آسن یہود و نصارن ہند سون وتھن بہون سن اخلاق ساری آسن غیرن ہند
اور اسلام چھ اس ناو تھون پن گھر مس لہذا اگر مدد تو نصرت ضرورت چھ اش حقیقی ایمان ان اللہ رب العالمین اس پٹھن رب فرمان وکان حقا علینا نصر المؤمنین اش پت حق کہ اس کرو مؤمن پٹھن مدد اور شو واریا مسلمان ام زن دعوے دار چھ آسان اش ایمان اللہ تعالی اس پٹھن ام بچ گورن ہز وات رٹان ام بچ گورن ہز وات رٹان قبرن سجدہ کلن سجدہ فلن جاش اولاد بن ول فلن جاش شفا بن ول اخ سوال چھ تنس کھڑا گسان ات عبادتس متعلق کہ انسان اس بعض وقتن سو نفر بروٹ کو نیوان اچھ کیا وانان کہ فلن جاش اولاد ملے نی اچھ کیا وانان کہ فلن جاش شفا ملے ون وے میں نے اس دہن ورن اولاد ملان میں اس فلن اتس کال سن شفا ملان میں اس دی تکلیف دور گسان بگوس فلن جائے ام پتہ اس واپس میں ملائی سوری چیز سوال چھ گسان کھڑا اور حقیقت تے اسن انسان گمت اسن اور گسن پاتیا ابن القیم رحمہ اللہ فرمان ام انسان اس جواب دو ابن القیم رحمہ اللہ فرمان حقیقت اس ملائی اس انسان سے اولاد حقیقت اس ملائی میں شفا تکلیف تے گئی مس دور مگر یہ گو دنیا کے سار نی امتحان اندر فیل ام سن تقدیر اللہ تعالی بنو متوس اگر ام اولاد ملان چھ دہن ورن پدھا ورن کہن شفا ملان چھ مدد ملان چھ کہن تے ام شن رب سن وقت یل تراوین ام چھ ہمیشہ اللہ تعالی اس مگن عمران بن حسین رضی اللہ تعالی عنہ صحابی رسول اس تران ورن اس بستر اس مز بیمار مگر ہمیشہ اللہ تعالی اس مگن مدد اتھے کہ نسن ابن القیم رحمہ اللہ فرمان ام سن انسان اس جوابی کہ یہ انسان گناہ کام کمی اعتبار گو ناکام اگر یہ انسان صبر کرے ہے اگر یہ انسان توکل کرے ہے اگر یہ انسان امید تھا اللہ تعالیٰ اس پڑھن امس ملے ہی برابر یہ ہوئی چیز گھر سی مز اگر نہیں اور گچھے ہی کیا تو کیا اس تقدیر چھو اللہ تعالیٰ بنو گو تمس انسان اس قدر یہ اور گچھے یا نہ گچھے یا اور گو یہ گو فیل یا اگر گھر بیٹھے بیچھاو اگر ہم اللہ تعالیٰ سے بات رچے رب دے امس یہ چیز یہ تکلیف دور کرے اللہ تعالیٰ امس یہ شفا سے امس ضرورت یہ اولاد سے امس ضرورت اللہ تعالیٰ دے امس یہ چیز مگر یہ گسی کامیاب گھر اسمس یہ گسی کامیاب اللہ تعالیٰ سے دربار اس اندر ام تو رب سے بات ایتی یہ گو فلان جائن یہ گو دنیا سے اندر فیل اور آخرت زندگی کرم برباد پنی زندگی پنی خطر اگر چاہیے اسی چیز ملے مجھے آسان ہے لہذا انسان اس دعوے دار آسان کہ مجھے حق مجھے ایمان اللہ تعالیٰ فرمان مجھے حقیقی ایمان اللہ رب العالمین اس پرہن فرن اللہ تعالیٰ فرمان چو وما یؤمن اکثرهم باللہ الا وهم مشرکون اکثر چو یمزن ایمان اور مجھے مگر ان بچہ اللہ تعالیٰ سے دن شرک کران بات دیم چیز شو سگو کہ انسان اس کیا شو اللہ تعالیٰ مدد کران واریا لیت سگو کہ اس عمل صالحة مزکو تحی کران عمل صالح ان مجھے اس کو تھی کران رب فرمان وعد اللہ الذین آمنوا منکم وعملوا الصالحات رب العالمین شو واد کرمتن یم تہمز ایمان ان بولا سن عمل صالحات کرن بولا سن لا یستخلفنہم فی الارض تہد بو خلافت کما استخلف الذین من قبلکم اس پر تہ بروٹ مسلمان خلافت ملی مگر اللہ تعالی نے شرط اخش ایمان ان بش عمل صالح کرن الایمان ان پتن عمل صالح انسان کران چھ رب فرمان بکر تے خلافت عطا اس پر تہ بروٹ مسلمانن خلافت عطا ای کرن میگی شرط چلا تہ نو عمل صالح کرن اے دے گن چھ عمل صالح خاطر رب العالمین شرط تھے مسکو کہ توحید گسا سن ایمان گسا سن اور ایمان ان پتن چھ انسانس عمل صالح کرن العمل صالح تہ کرن اور ام پت گسن انسان شرک کرن شرک تراون ایمان اللہ تعالیٰ بنان اور عمل صالحات کرن سبب چھ بنان اللہ تعالیٰ چھ انسان اس مدد کران اگر عمل صالحات ترو اللہ تعالیٰ چھ مسلمان اس مدد کران کہند تریم نقطہ ہو سیا سکو کہ عدم اخلاص اگر عمل صالح کرو ونس اللہ تعالیٰ بنان ایمان انو اس تریم نقطہ چھ پیوانا سکو اخلاص پتر بزش انسان عمل کھاوان دکھاو خطر میں سب وہ فالن یہ مالدار یہ زان وول امس سوری پتہ یہ خرچ کرن وول یہ لقب گھن لکھ دین امس سوری عمل چھ اللہ تعالیٰ برباد کران لہذا اگر انسان ایمان تشو عمل صالح تشو کران واریا نیک کام تشو کران مگر اخلاص چھس نہ اندر کہین رب کرنے میں مدد کہین رب فرمان نبی علیہ الصلوۃ والسلام فرمو انما ينصر الله هذه الامه بضعيفها بدعوتهم وصلاتهم واخلاصهم اللہ تعالی شیت امت مدد کران کمزور ہند خاطر یم کمزور لوک آسان چھ
تہنٛز صفت آیہِ بیان کَرنہٕ. یہِ چھُنہٕ یعنی بظاہِر باڈی لینٛگویج کمزور کینٛہہ. تِہنٛز صفت کٔر اللہ تعالیٰ بیان. تِم کیٛاہ آسَن کَران؟ تِم آسَن دعا کَران. تِہنٛدِ دُعا سۭتۍ چھُ اللہ تعالیٰ مُسلمانَن مَدد کَران، اُمَّتَس مَدد کَران. وَصَلاتِہِم، تِہنٛزِ نٮ۪ماز سۭتۍ چھُ اللہ تعالیٰ مُسلمانَن مَدد کَران. یِتھ کٔنۍ اللہ تعالیٰ فرماوان وَإِخلاصِہِم، تِہنٛدِ اِخلاص کہِ سبب چھُ اللہ تعالیٰ مُسلمانَن مَدد کَران. لِہذا اگر مُسلمانَس مَدد ضروٗرت چھُ، اِنسانَس اللہ تعالیٰ سُنٛد نُصرت ضروٗرت چھِ، أمِس چھِ عبادت کَرٕنۍ، نماز پَرٕنۍ، دعا اللہ تعالیٰ ہَس منٛگُن اور اِخلاص تھاوُن اَتھ منٛز. نماز تہِ چھُ پَران، دعا تہِ چھُ منٛگان، اِخلاص اوس نہٕ کِہیٖنۍ، دۄنوَے چھُ أمِس بَرباد. اِخلاص اوس أمِس اگر یہِ کَمٕے عبادت کَرِ، کَمٕے دُعا منٛگہِ، یہِ چھُ اللہ تعالیٰ قبوٗل کَران. لِہذا یِم ترٛٮ۪نوَے چیٖز چھُ لازمی مَلزوٗم. تَوَے ییٚمہِ ساتہٕ کانٛہہ تہِ عبادت کَرو أسۍ، زٕ شرط کٔرِو علماء بیان، زٕ شرط. اَکھ گوٚو اِخلاص، بیٚیہِ گٔے مُتابعت. اِخلاص تہٕ مُتابعت، کانٛہہ تہِ عمل کَرو دُنیاہَس منٛز، سۄ عبادت ٲسِن، نٮ۪ماز ٲسِن، دُعا ٲسِن، زکات ٲسِن، کانٛہہ لۄکٹہِ کھۄتہٕ لۄکٕٹ کٲم باسان چھِ اَسہِ سۄ آسہِ، اَتھ منٛز اگر نہٕ زٕ چیٖز آسَن کِہیٖنۍ، یہِ عمل چھُنہٕ قبوٗل اللہ تعالیٰ کَران أمِس. ژٕ کانٛہہ تہِ کٲم کَرَکھ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، رضاہِ اللہ، ژٕ کانٛہہ تہِ کٲم کَرَکھ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طٔریٖقَس پٮ۪ٹھ. بَس یِم زٕ چیٖز آسَن ژےٚ عملہِ منٛز، یہِ عمل چھُ قبوٗل ژےٚ. یِمو دۄیو منٛز اَکھ تہِ پیٚیی ژےٚ، ژٕ پَکَکھ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس طٔریٖقَس پٮ۪ٹھ، کَرَکھ عمل ژٕ کانٛہہ، اِخلاص آسی نہٕ کِہیٖنۍ، یہِ عمل چھُنہٕ قبوٗل کِہیٖنۍ. ژےٚ آسہِ اِخلاص مگر طٔریٖقہٕ آسی نہٕ رسول اللہ صلی اللہ علیہ وسلم کِہیٖنۍ، یہِ عمل چھُ ضایع اِنسان سٕنٛز. یِتھ پٲٹھۍ باقٕے یِم عملہٕ دُنیاہَس منٛز کَرنہٕ چھِ یِوان، بِدعت چھِ یِوان کَرنہٕ. اگرچہِ اِنسانَس بِدعت کَرنَس منٛز اِخلاص آسان چھُ، مگر طٔریٖقہٕ چھُنہٕ آسان رسول اللہ صلی اللہ علیہ وسلم سُنٛد کِہیٖنۍ، سُہ عمل تہِ چھُ ضایع گژھان. لِہذا ییٚمہِ ساتہٕ اِنسان عملَس اَندَر، عملہِ اَندَر اِخلاص آسہِ، اللہ تعالیٰ چھِ أمِس اِنسانَس مَدد کَران. ترٛیِم چیٖز چھُ اَسہِ تھاوُن یاد، ژوٗرِم چیٖز، سُہ گوٚو نٮ۪ماز پَرٕنۍ. عدم یُس صلات چھِ آسان، نٮ۪مازِ ہُنٛد توجہ کَم تھاوُن پنٛنِس ذہنَس منٛز، یہِ چھُ سبب بَنان کہِ اِنسانَس نہ چھِ برکت گژھان، نہ چھِ اللہ تعالیٰ مَدد کَران. یہِ چھِ سۄ عبادت یَتھ عبادتَس مُتعلق اللہ تعالیٰ گۄڈٕ کَرِ قیامتَس منٛز سوال، نٮ۪ماز مُتعلق. اور یِہوٚے چھِ وٕچھان أسۍ پنٛنٮ۪ن مسجِدَن اَندَر، پنٛنِس علاقَس اَندَر، أمِس کۭژاہ کمزوٗری چھِ. وٕنۍکٮ۪س چھِ ییٖتیٛاہ مسجِد منٛز بِہِتھ أسۍ، کَمہِ اِنسانَن آسہِ یا اللہ ماشاء اللہ کانٛہہ مسجِد آسہِ تِژھ کہِ ییٖتیٛاہ نَفر آسَن سٲری جمع فجر نمازیٖز، اللہ ماشاء اللہ. لیکِن چھِنہٕ اکثریت چھِ وٕچھنہٕ یِوان، اَکھ سب زٕ سب ترٛےٚ سب چھِ فجرَس آسان. یہِ چھِ سٲنۍ حالت، بے شک تہِ مُسلمان یُس اَسہِ وٲجِب چھُ، أسۍ کیٛاہ حق کَرو اَدا پنٛنِس مٲلِس ماجہِ ہُنٛد، أسۍ کیٛاہ حق کَرو پنٛنٮ۪ن گَرٕ والٮ۪ن ہُنٛد اَدا، أسۍ کیٛاہ حق کَرو پنٛنٮ۪ن اولادَن حد اَدا، ییٚلہِ زَن نہٕ أسۍ نہٕ اللہ تعالیٰ سُنٛد حق چھُ اَدا ہٮ۪کان کٔرِتھ کیٚنٛہہ. یہِ چھُ اللہ تعالیٰ سُنٛد حق، اِنسان کَرِ عبادت صرف اللہ تعالیٰ سٕنٛزٕے یٲژ، نٮ۪ماز پَرِ، یہِ چھُ اِنسانَس حق اور یہِ چھُ رۄب سُنٛد حُکُم اِنسانَس پٮ۪ٹھ. ییٚلہِ نہٕ رۄب سُنٛد حُکُم یہِ مانان چھُ، یہِ اِنسان کِتھ پٲٹھۍ تھایہِ اُمید جنتٕچ؟ یہِ اِنسان کِتھ پٲٹھۍ تھایہِ اُمید تیٚلہِ خٲرٕچ؟ یہِ اِنسان کِتھ پٲٹھۍ تھایہِ اُمید برکتٕچ تیٚلہِ؟ اور یہِ اِنسان کِتھ پٲٹھۍ تھایہِ اُمید تیٚلہِ برکتٕچ تہٕ نُصرتٕچ، اللہ تعالیٰ سٕنٛز مَدتٕچ؟ رۄب فرماوان وَستَعیٖنوا بِالصَّبْرِ وَالصَّلاةِ، مٔنٛگِو اللہ تعالیٰ ہَس مَدَد صبرٕ سۭتۍ بیٚیہِ نٮ۪مازِ سۭتۍ. ان اللہ مع الصابرین، اللہ تعالیٰ چھُ صبر کَرن وٲلۍ سٕنٛدۍ. وَإِنَّهَا، رَبُّ فرمان وَإِنَّهَا لَكَبِيرَةٌ إِلَّا عَلَى الْخَاشِعِينَ، نماز پَرٕنۍ، صبر کَرُن، یہِ چھُ واریاہ مُشکِل باسان، مگر مومنَس چھُنہٕ یہِ مُشکِل، مُنافِقَس باسہِ مُشکِل یہِ، کافِرَس باسہِ مُشکِل صبر کَرُن، کافِرَس باسہِ مُشکِل نماز پَرٕنۍ، مُنافِقَس گژھِ مُشکِل نماز پَرٕنۍ، مگر مومنَس چھُنہٕ مُشکِل گژھان یہِ کِہیٖنۍ. رفار مٔنٛگِو منٛز اللہ تعالیٰ ہَس نٮ۪مازِ سۭتۍ، دعا سۭتۍ، صبرٕ سۭتۍ. لِہذا ییٚمہِ ساتہٕ أسۍ نٮ۪ماز پَرو، اَتھ کُن توجہ زیادٕ دِمو، فرمان کہِ بہٕ کَرٕ مومنَن مَدَد، بہٕ کَرٕ مُسلمانَن مَدَد. یا ایُہا الذین آمنوا ان تنصروا اللہ ینصرکم ویثبت اقدامکم، رب فرمان تُہۍ کٔرِو رۄب سٕنٛدِس دیٖنَس مَدَد، رۄب کَرِ تۄہہِ مَدَد. رۄب سٕنٛدِس دیٖنَس مَدَد کَرُن گوٚو یی، یِم تہِ رۄب سٕنٛدۍ سٲری احکام چھِ تِم اَپناوو پَننہِ زِندگی اَندَر أسۍ، رۄب اَپناے سٲنۍ زِندگی ہِنٛدۍ معاملات. اَسہِ چھُ مَدَد ضوٚرَتھ، رۄب کَرِ مَدَد، مگر ییٚلہِ أسۍ رۄب سٕنٛدۍ احکام بَجا اَنو دُنیاہَس اَندَر. یِتھَے کٔنۍ چھُ اَسہِ پوٗنٛژِم نقطہٕ تھاوُن یاد، سُہ گوٚو کہِ پرہیزگٲری اِختیار کَرٕنۍ.
یِم سٲری نُقاط ییٚلہِ أسۍ پَنٕنِس زِندگی اَندَر اَپناوو، رب العالمین چھُ فرمان وکان حق علینا نصر المؤمنین، اَسہِ پٮ۪ٹھ چھُ حق أسۍ کَرو یِمَن حقیٖقی مومِنَن پٮ۪ٹھ مَدَتھ. مگر شرایط تھٲے اللہ تعالیٰ ہَن، کیٛاہ کیٛاہ چیٖز چھِ اِنسانَس دوٗراوان عبادت نِش، کیٛاہ کیٛاہ چیٖز چھُ اللہ تعالیٰ ہَس نِش دوٗراوان، کیٛاہ کیٛاہ چیٖز چھُ رۄب سٕنٛدِ مَدَت اِنسانَس دوٗراوان. ژوٗرِ پٲنٛژِم چیٖز چھُ سُہ گوٚو کہِ پرہیزگٲری اختیار کَرٕنۍ. رب فرما ان الارض للہ یورثها من یشاء من عباده والعاقبۃ للمتقین. بتحقیق چھِ یہِ زٔمیٖن اللہ تعالیٰ سٕنٛز. للہ یورثها من یشاء، یَتھ زٔمیٖنَس منٛز یۄس تہِ اللہ تعالیٰ یَژھان چھُ وٲرِث بَناوُن تٔمِس چھُ اللہ تعالیٰ بَناوان. والعاقبۃ للمتقین، اور بہتریٖن انجام چھُ اللہ تعالیٰ کَران کٕمَن سۭتۍ؟ مُتقی تہٕ پرہیزگار لُکَن سۭتۍ. یِم پرہیزگار آسَن، تقوا شار آسَن، تقوا گُزار آسَن، عبادت کَرَن وٲلۍ آسَن، رۄبَس قریٖب گژھن وٲلۍ آسَن. یِتھَے کٔنۍ چھُ اَسہِ بیٛاکھ اَکھ نۄقطہٕ تھاوُن یاد، سُہ گوٚو کہِ اللہ تعالیٰ پٮ۪ٹھ توکل تھاوُن. توکلٕچ چھِ اَسہِ واریاہ زیادٕ کٔمی وٕچھان لَبنہٕ یِوان. أسۍ چھِ ضروٗری چھُنہٕ توکل، توکل چھُ ضروٗری. اسباب اختیار کرنہٕ پتہٕ چھُ اللہ تعالیٰ پٮ۪ٹھ توکل کرُن. رۄبہٕ چھُ سورُے دُنیا چلاوَن وول، سارے کامہِ انجام دِنہٕ وول چھُ اللہ تعالیٰ. رب فرما ان ینصرکم اللہ فلا غالب لکم. اگر انسانس اگر کٲنٛسہِ اللہ تعالیٰ مدد کران چھُ، أمِس چھُنہٕ پتہٕ کٕہٕنۍ تہِ غٲلِب گژھان. وَن یخذلکم فمن ذا الذی ینصرکم من بعدی. اگر ژےٚ اللہ تعالیٰ ہن دوٗر کوٚرُکھ مدد نِش، ژےٚ کٔرِنۍ دُنیاہَس منٛز پَتہٕ کٕہٕنۍ تہِ مَدد. یِتھَے کٔنۍ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم نصیٖحت کَران پنٛنِس أکِس لۄکٹِس صحابِیَس، یا غلام اِنی اعلمک کلمات، بہٕ ہیٚچھناوَتھ کیٚنٛہہ کلمات ییٚمہِ سۭتۍ ژےٚ حِفاظت کٔری اللہ تعالیٰ، ییٚمہِ سۭتۍ ژےٚ اللہ تعالیٰ پنٛنِس حِفظ امانَس منٛز تھٲیی. سُہ گوٚو کہِ ییٚمہِ ساتہٕ تہِ ژےٚ مَدد منٛگُن آسی آسان، سُہ ٲسۍ زِ صرف اللہ تعالیٰ ہَس منٛگان. توکل ٲسۍ زِ صرف اللہ تعالیٰ پٮ۪ٹھ کَران. زبانہِ کَر حِفاظت، اللہ تعالیٰ سٕنٛدٮ۪ن احکامَن کٔر حِفاظت، اللہ تعالیٰ کٔری ژےٚ حِفاظت. اے غلام سٕنٛز یاد، اے بَچہِ سٕنٛز یاد، اگر ژےٚ ذرہ برابر گۄناہ کوٚرُت، پَتہٕ آسہِ سُہ أکِس میٚژِ سُہ ہیٚکہِ پھٔلِس برابر تہِ، پَتہٕ آسہِ سُہ پہاڑَس منٛز چھُپیومُت تہِ، قیامت گژھِ بَپا سُہ گۄناہ تہِ یی نٮ۪بر کَڑنہٕ تٔمِس، ذرہ برابر تہِ آسہِ. اگر ژےٚ ذرہ برابر نیکی تہِ آسہِ کٔرمٕژ، پَتہٕ آسہِ سُہ پہاڑَس منٛز چھُپِتھ تہِ، رۄب فرمان یِتھ نیکی تہِ کَڑٕ بہٕ نٮ۪بر قیامتَس منٛز. لِہٰذا اَمہِ خٲطرٕ چھِ اِنسانَس تیٲری کَرٕنۍ، اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہَس دُعا مَنٛگُن، اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہَس مَدَد مَنٛگُن ہمیشہٕ کہِ رۄب چھُ مَدَد کَرَن وول. توکُل چھُ اِنسانَس پٮ۪ٹھ ضروٗری کہِ اِنسانَس اَسباب اِختیار کَرَن، یۄس تہِ کٲم آسہِ کَران اَمہِ کامہِ ہِنٛدۍ اَسباب کَرِ اِختیار، پَتہٕ آسہِ توکُل کَران اللہ تعالیٰ ہَس پٮ۪ٹھ. نَتہٕ گژھِ اِنسان کھڑا دَپہِ مےٚ چھُ توکُلٕے یوت، اَسباب کَرِ نہٕ اِختیار کیٚنٛہہ، سُہ چھُنہٕ جایِز کیٚنٛہہ. توکُل خٲطرٕ چھُ ضروٗری اِنسانَس اَسباب اِختیار کَرَن. یہِ توکُل یہِ کامیاب کَرنہٕ خٲطرٕ اِنسانَس وَسایِل ذرایہ اَپناوٕنۍ، اَمہِ پَتہٕ اللہ تعالیٰ پٮ۪ٹھ توکُل کَرُن. رب فرمان وَاعِدُّوا لَهُم مَا اسْتَطَعْتُم مِّن قُوَّةٍ. تۄہہِ نِش ییٖژاہ تہِ اِستطاعت آسہِ، یوٗتاہ طاقت آسہِ دُشمَنَن خٲطرٕ، سُہ کٔرِو اِختیار تُہۍ. یعنی یوٗتاہ طاقت چھُو تۄہہِ دُشمَن ہراونہٕ خٲطرٕ، تُہۍ کٔرِو سورُے طاقت اِختیار سُہ، اَمہِ پَتہٕ کٔرِو بروسہٕ کَتھ پٮ۪ٹھ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ. اَتھ چھِ وَنان تقوا، اَتھ چھِ وَنان توکُل. یِتھَے کٔنۍ چھُ أکِس اِنسانَس ضروٗری تھاوُن یاد یہِ، سُہ گوٚو کہِ مومِنَن مَدَد کَرُن اور دُشمَنَن سۭتۍ نفرت تھاوٕنۍ. دُشمَن مُراد چھُ کافرَن سۭتۍ دُشمَن نفرت تھاوٕنۍ. مُسلمانَن سۭتۍ تعاوُن کَرُن ہمیشہٕ یِمَن تعاوُن. اللہ تعالیٰ چھِ فرماوان اِنسان کَرِ أکِس مومِنَس مَدَد، رۄب العالمین چھِ أمِس مومِنَس مَدَد کَران پانَے. اگر أمِس أمۍ غٲبی طور پَر غٲبی اعتبار مَدَد کوٚر، اللہ تعالیٰ چھِ أمِس ظاہری اعتبار مَدَد کَران. نبی کریٖم صلی اللہ علیہ وسلم فرمو مَن نَفَّسَ عَن مُسْلِمٍ قُرْبَةً مِن قُرْبِ الدُّنْيَا نَفَّسَ اللّٰهُ عَنْهُ قُرْبَةً مِن قُرْبِ يَوْمِ الْآخِرَةِ. یُس اِنسان دُنیاہَس اَندَر کٲنٛسہِ مُسلمانَس تکلیٖف نِش دوٗر کَرِ، تکلیٖف نِش بَچایہِ، اللہ تعالیٰ بَچایہِ أمِس قیامتَس منٛز تکلیٖف نِش. یِتھَے کٔنۍ آو بیان کَرنہِ وَمَن یَسَّرَ اللّٰهُ وَمَن یَسَّرَ عَلَىٰ مَيْسَرَةٍ یَسَّرَهُ اللّٰهُ عَلَيْهِ فِي الدُّنْيَا وَالْآخِرَةِ. یُس اِنسان کٲنٛسہِ مُسلمانَس خٲطرٕ آسٲنی کَرِ پٲدٕ دُنیاہَس منٛز،
أمس قصي آسني قصي اختيار رب فرمان كم إنسان أسكر بالدنيا مجد آسني اختيار أور قيامة مجد كري الله تعالى أمس آسني اختيار إذا كنا بيان كرنا ومن ستر على مسلم ستر الله عليه في الدنيا والآخرة إذا دنيا سندر كويس برد بوشي كري الله تعالى كريم إذا دنيا سندر برد بوشي أور آخرة مجد برد بوشي نبي كريم صلى الله عليه وسلم فرمو والله في عون العبد ما كان العبد في عون أخيه الله تعالى شو تدس كالس اكس مؤمنس حميش روزا مدد كران يدس كالس اخ مؤمن بكس مؤمنس مدد كران يدس كالس اخ مؤمن بكس مؤمنس مدد كران شو يدس تايم شاء الله تعالى برابر روزا امس مسلمان امس مؤمنس مدد كران ارسل رب العالمين مدد كران شو امس انسان عشان كل شيء ضرورت له اسمك والله خلاص دعاء رب اشتكر زبادات الشباري مصايب اندر واري مشكلات اندر عرب سوري مصايب كردور عرب سوري مشكلات كردور اذا كنت اخ چیز تاون سياد سو كي پاك دام ني خاطر نکاح کرن يمس يي غرض اس كي بكر نکاح پاك دام ني قسم حاصل رب فرمان مش حق بكر اس مت مدد نبي صلى الله عليه وسلم فرمو ثلاثه حق على الله عونهم ترن پر شو الله تعالى حق سكر دمن مدد المجاهد في سبيل الله رب سمج اندر جهاد کرن وول الله تعالى حق کی الله تعالى مدد کران والمكاتب الذي يريد العداء سو غلام يمس اعتقاد يزهن مز آسان چ کی مس آقا چ مس زوٹ چ بغس امس کم اصل انداز در مکمل کرو رب سمج سخت قائم اندر مدد کران والناكح الذي يريد العفاف اور تمس نکاح کرن ورس پڑھن یمس یہ امید چھ آسان یہ عقید آسان چھ مے کور نکاح اللہ تعالیٰ اس میں پاک دامنی حاصل کرن رب فرمان مے چھ مدد بکر امس مدد مے چھ حق بکر امس انسانس مدد بکر امس حقیقی پاک دامنی عطا تل لیکن امس نیت آسی کہ مے گس نکاح سے کیا گس حاصل پاک دامنی حاصل گس لہذا مسلمان شو پن زندگی نظر تراونی پن عمل نظر تراونی کہ اس کو ہن طریق اپناوان چھو اس کیا طریق اپناوان چھو زندگی اندر اس کو معاملو چھو کران اس کو معاملو چھو دنیا سندر کرنے رب اس میں دعا اے رب یمتی اس اندر مصائب یمتی اس اندر مشکلات اے رب تم ساری مصائب تم ساری مشکلات کر دور اے رب تم ساری مشکلات کر دور اے رب تم ساری مشکلات کر دور